تُہۍ کَمہِ خٲطرٕ چھُو یہِ ترٛاوان؟ اَکثر چھِ بَٹھَن منٛز یِوان یِم سیرِ ترٛاونہٕ کَرنہٕ، یَتھ نہ چھِ أنٛدۍ پٔکۍ بَٹھٕ نہ کینٛہہ، ییٚتہِ چھُ سَبزارٕے یوتَن، اَتھ کیٛاہ چھُ کَرُن؟ یہِ کَمہِ خٲطرٕ چھُ؟ اَسہِ حظ چھُ یہِ گژھان پرٛابلِم سیرٮ۪ن ہُنٛد، یہِ چھُ پٮ۪وان دوٗرۍ اَننہِ، بیٚیہِ چھُ درٛوجَر تھوڑا، اِسلیے چھِ أسۍ ییٚتہِ پانَے بَناوان، پَتہٕ چھِ ترٛاوان أسۍ ییٚتہِ سیرِ، تہٕ پَتہٕ چھِ اَتھ بَران أسۍ، یہِ چھِ وَنان أسۍ کۄنٛد، اَتھ چھِ یِوان جٲلۍ لاگنہِ، پَتہٕ یِوان جالہِ بَرنہِ زیُن، بیٚیہِ یِوان بَننہِ کوٗڑٕ ژھۄٹھ وۄٹھ، تہٕ کَران چھِ أسۍ یہِ تَیار، مطلب یُس بَٹھ سیرِ چھِ تَمی حِساب چھِ آسان یِم تہِ بَٹھ سیرٮ۪ن برابر چھِ یِم گژھان، آ یِم مہ تَتھ منٛز پھٹان پھٔٹِتھ پھٔٹِتھ؟ نہ حظ نہ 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 پھٹا وَٹا چھِنہٕ تہِ، أکیٛاہ یَپٲرۍ چھِ یِم واریاہ مَکان کھٲلِتھ، یِم چھِ یِتھَے پٲٹھۍ ییٚتہِ بَرِمَژ کۄنٛدٕ، تہٕ کۄنٛدٕ وۄنٛدٕ بَرِمَژ سیرِ ترٛایمَژ ییٚتھی لاجمَژ مَکانہٕ، ییٚتہِ چھِنہٕ یِم پھٹا وَٹا سیرِ. اَتھ کَمہِ طریٖقُک میٹیٖریل چھُ لَگان کۄنٛدٕ زالنہٕ خٲطرٕ؟ اَتھ حظ چھُ لَگان، اَکھ چھُ لَگان زیُن، باغٲتی زیُن، بیٚیہِ چھُ لَگان کوٗڑ، یہِ چھُنہٕ حظ آسان ژھۄٹھ وۄٹھ، مومجامہٕ وومجامہٕ چھِ آسان، ٹٲر چھِ آسان، باقٕے چیٖز چھِ آسان، یِمَے چھِ اَتھ لَگان، اَتھ چھِنہٕ ہُم کۄل سُنہِ وٲتۍ سۭتۍ لَگان کینٛہہ. کوٗتاہ خرچہٕ آسہِ اَتھ تَمیُک یِوان؟ اَتھ حظ چھُ خرچہٕ گژھان ہُم بَٹھ کھۄتہٕ واریاہ کَم. تۄہہِ کوٗتاہ کال ووتوُ یَتھ کارَس سۭتۍ وابستہٕ؟ تہٕ تۄہہِ چھُوا وٕنکیٚنَس پانَس سۭتۍ کانٛہہ لیبَر کٲم کَران؟ اَہن حظ مےٚ حظ چھِ کیٚنٛہہ لیبَر یَپٲرۍ، أسۍ چھِ لگ بگ 5-10 نَفر آسان، مطلب یِکوَٹ پَکان، أسۍ چھِ ییٚتہِ کامہِ، أسۍ چھِ بیٚکِس جایہِ کامہِ، تہٕ أسۍ حظ گٔے لگ بگ 5-6 ؤری أتھۍ سۭتۍ زیادٕ پَہَم کَران. تِم تہِ حظ ٲسۍ کَران، مگر تِم ٲسۍ نہٕ زیادٕ یِتھ کٔنۍ اَکثر کَران کینٛہہ، تِم ٲسۍ ترٛاوان بَدَل طٔریٖقہٕ سیٖر، تَتھ ٲسۍ وَنان آبہٕ سیٖر، یہِ چھَنہٕ آبہٕ سیٖر کینٛہہ، تَتھ اوس نہٕ آسان کٲلبَس پٮ۪ٹھٕ ڈَکھنہٕ کِہیٖنۍ، سُہ اوس آسان تَمہِ وَغٲرٕے، تہٕ یُس اَسہِ یِم آز کٲلبَس چھِ یِمَن چھِ ڈَکھنہٕ وَکھنہٕ، یہِ چھُ سورُے پیٚوان پانے کَرُن تَیار، سٲلِم حظ سٲلِم، یہِ چھُ رَب تہِ پیٚوان بَناوٕنۍ، سیٖر تہِ ترٛاوٕنۍ، یَتھ ٹھٔٹھ تہِ کَرٕنۍ، أسۍ چھِ اَتھ وَنان ٹھٔٹھ کَرٕنۍ، تہٕ یِم تہِ پیٚوان پانے، کۄنٛد چھُ پیٚوان پَتہٕ بَرٕنۍ، تَتھ چھِ أسۍ وَنان گۄڈٕنیٚتھ چھِ کۄنٛدِ أسۍ کَران کٲم، جٲلۍ لاگان جالہِ پٲٹھۍ، پَتہٕ چھِ پَتہٕ تِتھ کٔنۍ ییران سایڈو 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 گول گول بَناوان، دِوان تھزَر، اگر 20 ساس آسَن سیرِ اَتھ چھِ یِوان 20 ٹھٔٹھۍ کَرنہِ، 21 ساس آسان 21 ٹھٔٹھۍ، ییٖتۍ ساس آسَن ساسَس چھُ گژھان اَکھ ٹھوٚٹھ، پَتہٕ چھِ یِوان یہِ گولٲیی یِمَن بَناونہِ، یہِ چھُ گژھان واریاہ تھوٚد، نہ چھُ یہِ زیادٕ تھوٚد کَرُن، نہ چھُ زیادٕ سوٚن کَرُن، اگر تھوٚد کَرو زیادٕ کۄنٛدٕ یہِ ہیٚکہِ پھیٖرِتھ، اگر زیادٕ سٔنۍ کَرو اَتھ چھُ نار پَکان سایڈَن کِہیٖنۍ. یہِ حظ چھُ ییٚمہِ ساتہٕ کۄنٛد أسۍ بَران چھِ اَتھ حظ چھُ 7 دۄہَن چھُ یہِ کۄنٛد روزان دَزان، 7 دۄہہِ باد چھِ یہِ پَتہٕ پانَے گژھان ژھٮ۪تہٕ، پَتہٕ چھِ یِوان منٛزٕ چھِ گژھان 8-10 دۄہ پَتہٕ ہٮ۪کو یہِ کۄنٛد أسۍ کھوٗلِتھ. پَنٕنۍ برابٔدی روزگار چھا تۄہہِ ٹھیٖک پَکان؟ خاص نہ حظ، یِہوٚے مان ژٕ کامہِ دۄہ چھُ بَنان، اَتھ حظ چھِ أسۍ وۄتھان صُبحَس 5 بَجے کامہِ منٛز، شامَس چھِ أسۍ کَران 7-7:30 چھُٹی. یہِ ٹرٛینٛڈ اوس برٛونٛہمِس وقتَس منٛز، مطلب ییٚتہِ پٮ۪ٹھ یِم بَٹھٕ وَٹھٕ آے تَنہٕ پٮ۪ٹھ گوٚو یہِ ختم، تۄہہِ کیٛازِ تُلوُ بیٚیہِ واپَس یہِ؟ اَتھ حظ گوٚو یہِ کہِ ہُتہِ حظ چھِ پٮ۪وان اَسہِ بَٹھٕ پٮ۪ٹھ کَڑٕنۍ پونٛسہٕ، مان اَکہِ ساتہٕ، مطلب کٲنٛسہِ آسان 4 گاڑِ 10 گاڑِ 8 گاڑِ اَنٕنۍ، یَتھ چھِ پٮ۪وان پونٛسہٕ خٔریٖدارَس ہَنہِ ہَنہِ دِنۍ، مِثال سُہ چھُ دِوان گۄڈٕنٮ۪تھ دِیِو رۄپیَس 4 ساس، پَتہٕ دِیہِ بیٚیہِ 5 ساس 6 ساس، تٔمِس تہِ چھُنہٕ یِتھ کٔنۍ باسان